باب باب سٕکنَس اَڈٕ کَجہِ حضرت سکینہ بٲنۍ وانس منٛز۔ بابا شہید ودے میانہِ۔ منٛز بٲنۍ وانس ییٚلہِ جان درٛاسے ییٚلہِ۔ ییٚلہِ باب باب کران زُو درٛاو حضرت سکینس اتھ شام کِس زندانس منٛز۔ بیٖبی زینب شاند پٮ۪ٹھ شاند۔ زارے ودیس۔ یتھ مجلس منٛز ما کانٛہہ گوارا، ییٚمہِ حضرت سکینٕنۍ زیارت کٔرمٕژ؟ کیٛاہ ووٚنُس جناب زینبن؟ ناچارے وُنہِ مت مرتم۔ وُنہِ مت مرتم۔ گرٕ بار میون لیکھو اتھ مدنس۔ یہِ چھُ جناب زینب شام کِس زندانس منٛز لیل کران۔ اوٗرۍ ییٚتہِ کیٛاہ کرے کوٗر؟ بیٚیہِ حض چھِ مُسافِری، یۄس وٕچھِنۍ پیٚیہِ جناب زینبس۔ ودان ودان ؤنِو نا ناچارے، وُنہِ مت مرتم۔ اے، کیٛاہ کرے عزیزس؟ یہِ چھِ جناب زینب لیل کران اتھ شام کِس زندانس منٛز۔ ودان کوٗریا شامے دوٗر چھُ کوٗریا۔ اے کورِ مالیا چھُ مجلس منٛز۔ نرِ تُلِو نا پننہِ پننہِ جایہِ۔ وُنہِ مت مرتم نا۔ کٔرۍنو یہِ رسہٕ رسہٕ ودُن قبوٗل۔ جناب زینب سلام اللہ علیہا کیٛاہ کرِ اتھ شام کِس زندانس منٛز؟ جناب زینب ودان مرثی پران، کوٗریاے، مےٚ چھَم نہٕ پوٗژ۔ پوٗژِ کیٛاہ اوسُس کرُن؟ ہے، ؤنۍ بہٕ کورِ مالیو، بہٕ کرٕ ہاے تتھ پوٗژِ کفن، تِکیٛازِ چھی جامہٕ دۄدرٲومٕتۍ سیٚکہِ ہٕنٛدِ بُخہٕ۔ امہِ پتہٕ پرِ مرثی جناب زینبن، یِمن یِمن یاد چھُ، پٔرِو نا جناب زینب ناو۔ شاید دیُتُن فریاد نجف کُن۔ آہ مالِنیو، شامن شام کوٚرُم نار میانہِ بابو۔ زندگی وبال گٔیم کوٗر۔ رستس منٛز یِمن یاد چھُ، یِمن یاد تِم دِن اکھ اکھ اوٚش قطرہ۔ کوٗریو، نتہٕ یی نہ دٮ۪د میٲنۍ فاطمہ زہرا۔ نتہٕ یی نہ دٮ۪د میٲنۍ۔ کفنا ولی پنٕنۍ جلو۔ کفنا یہِ چھِ جناب زینب السلام۔ جناب زینب سلام اللہ علیہا ونان، سکینہ، اگر دید یی ہے، اگر دید یی ہے، سوے ونہِ ہے نا کفن سکینہ۔ بیٚیہِ کیٛاہ ووٚنُن؟ کوٗریوے ساقی کوثر آبا اَنہِ۔ تُلہِ ہی گردِ تلو چھلہِ ہی۔ کوٗریاے ساقی کوثر انہِ نہ آبا، چھلہِ ہی، تُلہِ ہی گردِ تلو۔ نتہٕ کٲما گژھِ ہے کیٛاہ؟ سخ جملہٕ چھُ۔ نتہٕ کٲما گژھِ ہے کیٛاہ؟ اگر اَسہِ یِم ییٚمہِ زِندان منٛزٕ یَلہٕ ترٛاوہَن، بہٕ کیٛاہ کَرٕ ہا؟ بہٕ وَنہٕ نا، تُہۍ دِیِو ووٹ۔ نتہٕ نِمہٕ ہتھ مدیٖنہٕ، ساو ہتھ پننہِ دٮ۪دِ نِش۔ چھُوا بدن وول کانٛہہ؟ سکیٖنہ، بہٕ نَے کَرٕ ہا دَپان شامَس منٛز۔ بہٕ نِمہٕ ہتھ مدیٖنہٕ۔ پتہٕ کرہا تٔتی دفن ییٚتٮ۪تھ دید چھِ۔ پتہٕ کیٛاہ کرہا؟ یوٚتام تُہنٛدٮ۪ن دِلن ہٕنٛز خبر چھم، تُہۍ روٗزوا بِہِتھ؟ کرہے لیلو شان پٮ۪ٹھ کرہے راتھ دۄہ۔ قبرِ پٮ۪ٹھ۔ سیدن زیر أنِتھ کوٗر۔ ییٚمے مجلس ہُنٛد چھُ یہِ واسطہٕ، اَسہِ کر تہٕ جلدی حضرت سکینہ زیارت نصیب۔ ہیا، اَسہِ چھُ وُچھمُت یہِ قبر، تۄہہِ تہِ ہٲونو خدا۔ اے جناب زینبس کۭژاہ ٲس فکر، توے ییٚلہِ شام درٛایہِ، یِم مستورات کرن جمع، دوٚپنکھ، میانہِ طرفہٕ چھو وصیت۔ دوٚپہس، بادشاہ بٲے، کیٛاہ وصیت؟ دوٚپنکھ، شبِ جمعہ ٲسۍزیو حضرت سکینہ قبرِ پٮ۪ٹھ شمع زالان۔ عزادارو، ایا یہِ قبر آیہِ زندانس منٛز، تُلِو نا ننہِ۔ یہِ چھےٚ جناب زینب ودان۔ شاید دیُتُن اَمہِ ساتن آلو، آ کُنہِ وَتہِ یِکھ نا عباس بایو۔ اکھ جوانا ییٚمِس حاضر چھُ مجلس منٛز، یُس آلو دی باب الحوائجس، بہٕ آسہٕ ظُلمن زیر أمِس۔ نتہٕ نِمہٕ ہتھ مدیٖنہٕ ساہت پننہِ دٮ۪دِ نِش۔ تیٚلہِ شوق بہٕ گژھٕ اتھ قبرِ پٮ۪ٹھ، تھاوِ نا تعظیٖما پننہِ جایہِ۔ قبرِ پٮ۪ٹھ کرہے لیلو راتھ۔ دربار میون لگنے۔ پروردگارا، شفیع مے حضرت زہرا، سون وطن کٔرۍ زِ قبوٗل۔ راتھ دۄہ قبرِ پٮ۪ٹھ کرہے، یہِ گٔے اکھ پوٗرا۔ اما بیٛاکھ پوٗرا، روٗزِو وۄنۍ تھوٚد پہن۔ أکہِ ننہِ حضرت زہرا سٕنٛز چھٔنٛدری، اَتہِ پٮ۪ٹھ آسہِ کم از کم یاد تۄہہِ۔ بیٛاکھ پوٗرا دِوان فریاد۔ مالہِ میون۔ بہٕ ما وتہِ پٮ۪ٹھ مرے کوٗر لٔجیو۔ اے کورِ والیو، تُہۍ ہیٚنۍ وا تاب؟ یس یِیہِ ڈٮ۪کُن کوس یس۔ سان تھاو مالہِ مصائبہ۔ یِتھ کٔنۍ یہِ کوٗر ودان عزادارو، ہے یِم مصرع آسنو یاد، تُلِو نا نَرِ۔ ودان مالِنیو، بہٕ کتہِ ژھانٛڈتھ کوٗر؟ نہ، آب کٔرِو ودنس دریا چھُ حضرت سکینہ۔ یُس کورِ مولا ییٚتٮ۪تھ چھُ، سُہ تُلۍزیو نَرِ۔ کیٛاہ ودان؟ بہٕ کس کرہاس مگر آلو یِمن جوانن، یِم تُلن نَرِ حضرت زہرا سٕنٛدِ ناوٕ۔ ودان میانہِ پانو کس کرہا۔ نَرِ تُلِو بس خانو، یہِ گوم ڈاسا، رٲوِم تاوَن دا۔ وَتہِ پٮ۪ٹھ مایَن۔ دپان أکِس بیٚنہِ چھُ اُمید آسان بٲے سٕنٛز۔ دپان یہِ بیٚنہِ ودان وَتہِ پٮ۪ٹھ باین پیٚیَم زلو۔ خدایا شفیع مے حضرت زہرا، یہِ سون ودُن کٔرزِ قبوٗل۔ ودان پانو بوے علی اکبر کتہِ یِم میانہِ پان۔ یقین چھُم جناب علی اکبر نیدری، ییٚمِس یہِ مصرع آسہِ یاد، سُہ روزِ بِہِتھ۔ اوسُم اکبر شاہ۔